السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِو تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ ہٕنٛز کشمیٖری کِچنَس منٛز رَنو أسۍ آزٕ بھنڈی، ٹماٹر تہٕ بیٚیہِ کَرو اَتھ سۭتۍ تھوڑا سا بیٖٹ روٗٹ تہِ ایڈ۔ اَمہِ باپتھ اوٚن مےٚ آنٛگن وارِ منٛز تازٕ تازٕ بیٖٹ روٗٹ تہٕ وۄنۍ کَرون گۄڈٕ بھنڈی تیار، یعنی کہِ بھنڈی کتراوون۔ اَتھ چھُ دَن تہٕ لوٚٹ آسان تھوڑا سا ژَٹُن تہٕ اَمہِ پَتہٕ چھِ یہِ آسان کتراوٕنۍ۔ بہٕ کَرٕ یہِ کامہِ ہَن تہٕ سۭتی وَنو بھنڈی مُتعلِق کینٛہہ اَہَم نۄقطہٕ۔ بھنڈی چھُ میڈِسنل ویلیوٗ، خصوٗصاً چھِ یہِ شُگر پیشَنٹَن باپَتھ دَوا، بیٚیہِ یِمَن قبضی آسہِ تِہِنٛدِ باپَتھ تہِ چھِ یہِ سٮ۪ٹھٕے مُفیٖد۔ اَمہِ علاوٕ تہِ چھِ بھنڈی ہٕنٛدۍ واریاہ فٲیدٕ۔ بھنڈی چھِ کتراونہٕ برونٛٹھٕے چھَلٕنۍ آسان، تِکیٛازِ اَمہِ منٛز چھُ رَس نیران، سُہ چھُ آسان مایہِ دار تہٕ اِنسان چھُ اِرِٹیٹ ہیوٗ گژھان۔ یُس اَتھ سُہ رَس چھِ آسان، دَپان یہِ چھِ آسان اِنسُلیٖن۔ تَمے کِنۍ چھِ مٲہِر وَنان، اگر زٕ بھنڈی یِن زیٹھِ زیٹھِ اَندٕ خاش کٔرِتھ آبہٕ گِلاسَس منٛز ترٛاونہٕ تہٕ صُبحٲے یِن چٮ۪نہٕ، تہٕ شُگر پیشَنٹَس گژھِ شُگر کنٹرول۔ یَپٲرۍ کِنۍ نیوٗ مےٚ رُہنہٕ پھوٚل اَکھ تہٕ بیٚیہِ چھُ مےٚ بیٖٹ روٗٹَس پٮ۪ٹھ یہِ دٮ۪ل تُلمُت تہٕ اَتھ چھُنہٕ آسان سرٛوٚن دٮ۪ل تُلُن، بلکہِ اَتھ چھِ آسان گازرِ ہٕنٛدۍ پٲٹھۍ تھوڑا سا پٮ۪ٹھ پھَش دیُن تہٕ اَتھ چھِ پیٚٹھِم سُہ پھہریٛار ہیوٗ وۄتھان۔ اوٚڑ بیٖٹ روٗٹ ترٛوو مےٚ یَتھ مِکسرَس منٛز تہٕ بیٚیہِ ترٛاوٕ بہٕ یِم رُوانٛگَن زٕ ژور تہِ اَتھ منٛز کترٲوِتھ۔ یِمَن ٹماٹرَن تہٕ اَتھ بیٖٹ روٗٹَس بَناوو پیوٗری۔ بھنڈی رَننٕکۍ چھِ مُختٔلِف طریٖقہٕ۔ وۄنۍ گوٚو، یِتھ کٔنۍ تہِ بھنڈی رَنُن، تِتھ کٔنۍ چھِ یہِ مَزٕدار بَنان۔ یِمَن ٹماٹرَن تہٕ بیٖٹ روٗٹَس أڑِس بَنٲو مےٚ پیوٗری۔ وٕچھتو پیوٗری کِژھ سپیشَل بَنے یہِ۔ آز کل چھِ بیٖٹ روٗٹُک سیٖزن تہٕ بیٖٹ روٗٹَس تہِ چھِ میڈِسنل ویلیوٗ، یہِ چھِ صحتہٕ باپتھ مُفیٖد تہٕ أسۍ ہٮ۪کو مُختٔلِف سبزیَن سۭتۍ بیٖٹ روٗٹ ایڈ کٔرِتھ۔ یَپٲرۍ کِنٮ۪تھ ترٛوو مےٚ تایہِ منٛز تیٖل تہٕ اَتھ منٛز ترٛٲو مےٚ یہِ بھنڈی۔ یہِ کَرَن بہٕ فرٛاے۔ فرٛایِنٛگ دوران کَرٕ بہٕ اَتھ منٛز نوٗن چمچہٕ اَکھ تہِ ایڈ تہٕ اَمہِ علاوٕ ترٛاووس زِرۍ پھٔلۍ ہنا تہٕ بیٚیہِ ترٛاووس بٲدیانہٕ، مرژٕوانٛگُن تہٕ لیٚدٕر۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ بہٕ چھَس تۄہہِ سۭتۍ بالکل ایٖزی تہٕ ٹیسٹی ریسپی شیئر کَران۔ اگر تۄہہِ سٲنۍ ویٖڈیو ٹارِ آسہِ کھَسان، تیٚلہِ گژھِ ویٖڈیو لایِک کَرٕنۍ تہٕ باقیَن سۭتۍ تہِ گژھِ شیئر کَرٕنۍ۔ یِمو تہِ ویٖورو مےٚ نُسخہٕ چھِ مٔنٛگمٕتۍ، اِنشاء اللہ رحمان کَرٕ بہٕ آیندٕ ویٖڈیوَن منٛز ہَنہِ ہَنہِ تِمَن سۭتۍ گَریلوٗ نُسخہٕ تہِ شیئر۔ بہٕ تھاوٕ وۄمید زِ تُہۍ روٗزِو مُسلسل ویٖڈیو وٕچھان، تاکہِ تۄہہِ میلن پننٮ۪ن سوالن ہٕنٛدۍ جواب۔ بھنڈی سۭتۍ کٔرۍ مےٚ یِم سٲری مسالہٕ فرٛاے تہٕ وۄنۍ کوٚر مےٚ بیٖٹ روٗٹ تہٕ ٹماٹرٕچ یہِ پیوٗری تہِ اَتھ سۭتۍ ایڈ۔ یہِ پیوٗری ایڈ کرنہٕ پتہٕ کرو وۄنۍ یہِ مِکسچر اِکوَٹَے فرٛاے۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن سارنٕے ویٖورَن ہُنٛد تہہِ دِلہِ شُکریہ، یِم روزانہٕ میٛانہِ ویٖڈیو چھِ وٕچھان تہٕ لایِک چھِ کَران تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ چھِ ذایقہ ہٕنٛز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ أکِس دۄن مِنٹَن تھوٚو مےٚ یِمَن ڈَکنہٕ دِتھ تہٕ وۄنۍ دِمو یِمَن کھَلَن تہٕ اَمہِ پَتہٕ کَرٕ بہٕ اَتھ منٛز آبہٕ گِلاسہٕ اَکھ ایڈ تہٕ یہِ آبہٕ گِلاسہٕ چھُ مےٚ اَتھ پَتہٕ ژَمراوُن، تِکیٛازِ اَتھ چھُنہٕ رَس شوٗبان بھنڈی کینٛہہ۔ بھنڈی ییٚمہِ طریٖقہٕ تہِ رَنون، اَتھ چھُ خۄشِک خۄشِک ژیوٚٹ یِوان بَناونہٕ۔ وۄنۍ گوٚو، اگر بھنڈی لٲو لٲو آسہِ، واریاہ لٲو بھنڈی چھِ آسان، سُہ چھُ یِتسٕے کالَس تیار یِوان، تَتھ چھُنہٕ آب ایڈ کَرنٕچ پٮ۪وان ضوٚرَتھ کینٛہہ۔ ییٚتٮ۪ن کَرٕ بہٕ یَتھ یہِ آبہٕ گِلاسہٕ اَکھ ایڈ تہٕ دِمَس کھَلنہٕ زٕ ترٛےٚ تہٕ اَمہِ پَتہٕ تھاوَن بہٕ یہِ ٹھان دِتھ تیٖتِس کالَس، ییٖتِس کالَس اَتھ یہِ گرٛیوی موٚٹ پَہمَتھ گژھِ۔ بالکل لَگہِ اَتھ 1-2 مِنَٹ تہٕ یہِ گژھِ تیار۔ تقریٖباً 2 مِنٹہِ پَتہٕ تُل مےٚ اَتھ ٹھان بیٚیہِ تھوٚد تہٕ مِنٹَس کھنٛڈَس دِژ مےٚ اَتھ بیٚیہِ کھَلَن کھَلَن تہٕ گرٛیوی مَٹرٲو مےٚ اَتھ۔ بھنڈی تہٕ ٹماٹر تیار گٔژھِتھٕے کھیوٚو مےٚ بَتہٕ تہٕ بھنڈی ٲس بَڑٕ مَزٕدار گٔمٕژ۔ سۭتی کھیوٚمَس اَمبہٕ آنٛچار رَژھِ ہنا تہِ۔ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ٹرٛاے تہٕ تُلزیو اَمہِ نعمتُک لطف۔ وۄنۍ اگر تۄہہِ أزِچ ویٖڈیو ٹارِ کھٔژ تہٕ پیج کٔرۍزیو فالو تہٕ یوٗٹیوٗب چَنَل کٔرۍزیون سبسکرایب۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔